ماشاء اللہ، یہِ کرٛول کھوٚن اَسہِ وارِ منٛز، اَتھ آو آب تہِ اَصٕل، شُکُر اللہ تعالیٰ ہَس کُن۔ باغَن ڈُوو أسۍ سٲرسٕے پَن، پَتہٕ شیرو اَتھ تنٛگُل ترٛٲیِتھ۔ آنٛچار پیوٗنٛت تہِ تُل مےٚ یَپٲرۍ کِنۍ، آنٛچارَس چھِ لَگان وَنٛدَس منٛز زیادٕ مَزٕ سردی منٛز۔ نُن چاے تہِ چھِ گرٛٮ۪کان، ٹَکھ کَرَن والٮ۪ن نِمو چاے تہِ اوٗرۍ۔ اَنٛد اَتھ منٛز۔ اگر اَتھ ٹھوٗلَس لَمو تہٕ یہِ پھٕٹہِ، یہِ ژَلہِ سورُے، نیرِ سورُے اِلِتھ وَن۔ کوٗشِش کَرو گۄڈٕ تُلو یِم ٹھوٗل تھوٚد، پَتہٕ ژَٹو سرٛا۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ مےٚ چھِ وۄمید زِ میٛٲنۍ یوٗٹیوٗب فیملی آسہِ سٲری ٹھیٖک، اللہ تعالیٰ تھٲیِن پرٛٮ۪تھ کٲنٛسہِ ٹھیٖک۔ آز بَناو بہٕ پنٛنہِ فیملی خٲطرٕ یَپٲرۍ کِنۍ گۄڈٕ پَپرِ، تَمہِ پَتہٕ چھُ مےٚ کۄکُر تہِ رَنُن، تَمہِ پَتہٕ چھُ اَسہِ باغَس منٛز تہِ گژھُن، تَتہِ تہِ چھِ صفٲیی کَرٕنۍ، پَن چھُ ڈُوُن، سُہ پَن چھُ پَتہٕ زالُن۔ تہٕ گۄڈٕنیتھٕے شیرو رٔنِتھ، تَمہِ پَتہٕ وٕچھو برٛونٛہہ کُن کیٛاہ آسہِ کَرُن۔ پَپرِ ترٛایہِ مےٚ تٔلنِس، اَتھ منٛز ترٛٲے مےٚ نُنہٕ چَمچہٕ زٕ ترٛےٚ، بیٚیہِ ترٛوو مےٚ اَتھ منٛز رُہَن چَمچہٕ اَکھ۔ ییٖتِس ٹایمَس لَگہِ اَتھ تٔلیُن۔ یَپٲرۍ کِنۍ تھوٚو مےٚ یَتھ کَرایہِ منٛز تیٖل لَگٲیِتھ، تیٖل یوٚتام گَرَم گژھِ، کۄکرَس چھُ مےٚ لیٚدرِ بۄہ دیُتمُت، یہِ تھوٚو مےٚ یَتھ پَلیٹَس منٛز کٔڑِتھ، اَتھ کیٛازِ اَتھ پٮ۪ٹھ چھُ بیٚیہِ آب، پَتہٕ چھُ ترٛوومُت مےٚ یہِ وارٕ وارٕ کَرایہِ منٛز۔ شیرُن اَصٕل پٲٹھۍ تٔلِتھ، تَمہِ پَتہٕ شیرو رٔنِتھ، بَتہٕ کھٮ۪تھ چھُ پَتہٕ باغَس منٛز تہِ گژھُن۔ کیٛازِ آز چھُ ہَرُد، ہَردَس منٛز چھِ واریاہ زیادٕ کامہِ آسان، باغَن چھُ پٮ۪وان پَن ڈُوُن، گَنٛڈٕ رُہُن چھُ پٮ۪وان لاگُن، ٹَکھ چھُ پٮ۪وان کَرُن، ژِنہِ چھِ پٮ۪وان بَناونہِ، واریاہ زیادٕ کٲم چھِ آسان۔ فی الحال شیرو أسۍ گۄڈٕ باغَن پَن ڈُوِتھ۔ پَن گژھِ نہٕ باغَن منٛز تھاوُن کِہیٖنۍ، تِمو سۭتۍ چھِ بٮ۪مٲرۍ وۄتھان کُجَن، بیٚیہِ چھُ مال تہِ پَتہٕ خراب گژھان۔ أسۍ چھِ فی ؤری باغَن صفٲیی کَران، اگر صاف پَن آسہِ کینٛہہ، اَصٕل پَن آسہِ، ہوٚکھ آسہِ، سُہ چھِ أسۍ گَرٕ اَنان، دانَس چھِ زالان۔ اگر پَتہٕ اوٚدُر آسہِ کینٛہہ، سُہ چھِ أسۍ زالان۔ تٔتی چھِس ترٛاوان پَتہٕ تیٚنٛگُل، بَناوان چھِس پَتہٕ سوٗر، سُہ سوٗر تہِ چھِ لَگان ضوٚرَتھ۔ یَپٲرۍ کِنۍ رَنہِ مےٚ گۄڈٕ پَپرِ، یِم تھایہِ مےٚ سایڈَس کُن تہِ وۄنۍ۔ ییٖتِس ٹایمَس چھَس بہٕ کۄکُر تہِ تَلان۔ ماشاء اللہ، یِم پَپرِ گٔے واریاہ اَصٕل۔ یَپٲرۍ گوٚو کۄکُر تہِ اَصٕل فرٛاے، کَڑو اَمہِ منٛز نٮ۪بَر۔ تَمہِ پَتہٕ چھِ گَنٛڈٕ تہِ تَلٕنۍ۔ توٚتام اگر چَنلہِ پٮ۪ٹھ کانٛہہ نوٚو چھُ آمُت، چَنَل کٔرۍزیو سَبسکرٛایب۔ اگر فیس بُکَس پٮ۪ٹھ کانٛہہ میون ویٖڈیو چھُ وٕچھان، فیس بُک پیج تہِ کٔرۍزیو ضروٗر فالو۔ بیٚیہِ گژھِ ویٖڈیو وٕچھنَس سۭتۍ سۭتۍ ویٖڈیو لایِک تہِ کَرُن، شِیَر ٲسۍزیو پنٛنہِ فیملی سۭتۍ کَران، پنٛنٮ۪ن فرٛٮ۪نٛڈَن سۭتۍ کَران۔ کیُتھ چھُ تۄہہِ میون ویٖڈیو باسان، کمنٹ باکسَس منٛز ٲسۍزیو پَنُن جایہِ ہُنٛد ناو، پَنُن ناو ضروٗر وَنان۔ ویٖڈیو چھُ آز تھوڑا بہت لۄکٹُے، زیادٕ بوٚڑ تہِ چھَنہٕ کینٛہہ، مگر تُہۍ وٕچھزیو ویٖڈیو اٮ۪نٛڈَس تامَتھ۔ بیٚیہِ گژھِ کمنٹ باکسَس منٛز پَنٕنۍ راے ضروٗری وَنٕنۍ، تۄہہِ کیُتھ چھُ باسان ویٖڈیو۔ وۄنۍ گوٚو یَپٲرۍ کِنۍ کۄکُر تہِ اَصٕل فرٛاے، وۄنۍ کَڑو اَمہِ منٛز یہِ نٮ۪بَر، ترٛاوو پَتہٕ رَسَس منٛز۔ وۄنۍ ترٛوو مےٚ سُہ کۄکُر سورُے رَسَس منٛز، نیٚکچَن تہِ کوٚر مےٚ یِتھَے پٲٹھۍ فرٛاے۔ یَتھ منٛز کٔڑ مےٚ أڑ تیٖل نٮ۪بَر، اَتھ منٛز ترٛٲے مےٚ گَنٛڈٕ، گَنٛڈَن منٛز ترٛاوو مصالہٕ وصالہٕ سورُے۔ گَنٛڈٕ گژھن اَصٕل پٲٹھۍ فرٛاے کَرٕنۍ، پَتہٕ ترٛوو کۄکرَس منٛز۔ وۄنۍ گٔے گَنٛڈٕ تہِ اَصٕل پٲٹھۍ فرٛاے، سُہ تہِ ترٛوو مےٚ کۄکرَس منٛز۔ وۄنۍ شیرو یَپٲرۍ کِنۍ آنٛچار دوٗلا تہِ شیٖرِتھ سنٛبھٲلِتھ۔ یہِ شیرو تٔلِتھ، تَمہِ پَتہٕ کھٮ۪مو بَتہٕ، تَمہِ پَتہٕ چھُ باغَس منٛز تہِ گژھُن، کیٛازِ ہَردَس منٛز چھُ واریاہ زیادٕ کامہِ آسان، جلدی چھِ آسان روٗد شیٖن ما پیٚیہِ۔ یَپٲرۍ چھِ گَنٛڈٕ تہِ فرٛاے گژھان۔ گَنٛڈٕ گژھن ییٖتیٛاہ فرٛاے یِنۍ کَرنہٕ، یِمَن گژھِ تیٖل نیرُن اورَے، تَمہِ پَتہٕ گژھن یِم رَسَس منٛز یِنۍ ترٛاونہٕ، پَتہٕ وٕچھِو تُہۍ کۄکرَس کوٗتاہ لَذت چھُ گژھان۔ وۄنۍ کھیوٚو اَسہِ بَتہٕ تہِ، شُکُر اللہ تعالیٰ ہَس کُن۔ آز چھُ موسم توتہِ اَصٕل، اَڑیو چھُ ٹَکھ کوٚرمُت، کاٹھ چھُ تھوٚومُت نٮ۪بَر کُن کٔڑِتھ، أسۍ تہِ آے باغَس منٛز، اَسہِ تہِ چھُ باغَس منٛز وۄنۍ پَن ڈُوُن۔ یَتھ باغَس چھِ یہِ سورُے پَن پیوٚمُت ؤسِتھ، یہِ ڈُوو أسۍ، یَتھ کَرو صاف، تَمہِ پَتہٕ چھُ اَتھ ٹَکھ کَرُن، پَتہٕ چھِ گژھان کاٹھ سوٚمبراوُن سَہَل۔ بیٚیہِ گژھِ نہٕ باغَن منٛز پَن تھاوُن کینٛہہ، یہِ چھُ مُشکِل گژھان۔ مُشکِل مطلب کیٛاہ چھُ گژھان، کُجَن پٮ۪ٹھ چھُ واریاہ بُرٕ اثر پٮ۪وان، مال چھِ خراب گژھان، اَتھ چھُ بٮ۪مٲرۍ وۄتھان اَتھ پَنَس۔ بیٚنہِ چھِ ڈُوان، وۄنۍ پوشہٕ بہٕ تہِ أمِس ڈُونَس، شیرو یہِ باغ صاف کٔرِتھ، تَمہِ پَتہٕ ترٛاوو اَتھ پَنَس تیٚنٛگُل، شیرُن زٲلِتھ، أتۍ بَنہِ سوٗر، سوٗر تہِ چھِ لَگان ضوٚرَتھ۔ تَمہِ پَتہٕ چھُ ٹَکھ تہِ کَرُن۔ باغَس منٛز کُس کُس چھُ پَن ڈُوان صاف، کُس کُس چھُ باغ تھاوان، کمنٹَس منٛز ؤنۍزیو ضروٗر۔ بیٚیہِ کَتہِ پٮ۪ٹھ چھُو تُہۍ میون ویٖڈیو وٕچھان تہٕ تہِ تہِ ؤنۍزیو۔ وٕچھِو سا میٛانہِ ویٖوٲرسو کوٗتاہ پَن چھُ پیوٚمُت، اگر یہِ یِتھَے پٲٹھۍ تھاوو اَتھ باغَس، بَنہِ کیٛاہ اَمہِ پَنہٕ سۭتۍ؟ یہِ شیرُن أسۍ سورُے صاف کٔرِتھ۔ أڑِس مۄکلو اَسہِ ڈُوِتھ، وٕنہِ چھُ اَسہِ اوٚڑ ڈُونُے۔ شیرُن سورُے صاف کٔرِتھ، پَتہٕ ہاومو تۄہہِ بیٚیہِ لاسٹَس پٮ۪ٹھ یہِ باغ کوٗتاہ اَصٕل آسہِ گوٚمُت، کوٗتاہ صاف آسہِ گوٚمُت۔ ییٚلہِ أسۍ باغ صاف تہٕ پاک تھاوو، تیٚلہِ چھُ اللہ تعالیٰ پَتہٕ مالَس تہِ برکت کَران۔ اَکہِ سایڈٕ ڈُو اَسہِ اَتھ پَن سورُے، شیرُن یہِ صاف کٔرِتھ، تھٲے اَسہِ یِم لۄکٕٹۍ لۄکٕٹۍ ڈیر بَنٲیِتھ کُجَن سایڈَس کُن، پَتہٕ ترٛاوو أسۍ یِمَن أتی تیٚنٛگُل۔ ماشاء اللہ، وۄنۍ کوٚر اَسہِ یہِ باغ سورُے صاف۔ تُہۍ وٕچھِو، کوٗتاہ اَصٕل گوٚو یہِ، ڈیر تھٲے اَسہِ پانَس بَنٲیِتھ۔ چلو، وۄنۍ کَرو دوٚیمِس ویٖڈیوَس منٛز مُلاقات۔ توٚتامَتھ بِہِو تُہۍ تہِ رۄبَس حوالہٕ، بہٕ تہِ رۄبَس حوالہٕ، بیٚیہِ ٲسۍزیو دُعاہَن منٛز یاد۔